بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو۔ کلاس تھٲڈ چھُ یہِ اِنگلِش، تہٕ اَتھ پٔتمِس لیسنَس منٛز پوٚر اَسہِ، أسۍ چھِ گرٛیمرَس منٛز آز اَتھ اَکھ حصہٕ پَران، یوٗز آف اے، این تہٕ دَ، یعنی آرٹِکَلٕز یِمَن وَنان چھِ۔ اَتھ منٛز پوٚر اَسہِ اے تہٕ این کَتَتھ چھُ استعمال گژھان۔ یعنی اے یُس چھُ، اے چھُ لَگان سِنٛگیوٗلَر کاوُنٛٹیبٕل ناوُنَن سۭتۍ اور این چھُ لَگان پٕلوٗرَل تہٕ اَنکاوُنٛٹیبٕل ناوُنَن سۭتۍ۔ مثلاً ہُتھ منٛز پوٚر اَسہِ، I saw a dog in the park، یعنی یہِ چھُ سِنٛگیوٗلَر تہٕ کاوُنٛٹیبٕل ناوُن۔ یِتھ پٲٹھۍ این چھُ، این چھُ لَگان، یُس یہِ این چھُ، یہِ چھُ واوٮ۪ل ساوُنٛڈَس سۭتۍ لَگان۔ یعنی واوٮ۪ل وٕچھ اَسہِ، واوٮ۪ل چھِ پانٛژھ، اے، ای، آے، او تہٕ یوٗ۔ مثلاً an orange, an egg, an old man, an old woman، مثلاً این ایروپلین، این اِنڈین۔ تہٕ یِتھَے پٲٹھۍ چھِ یہِ این تہٕ اے لَگان۔ آز وٕچھو أسۍ یوٗز آف the. دَ کَمہِ جایہِ چھُ لَگان؟ دَ یُس چھُ، یہِ چھُ کُنہِ خاص چیٖز خٲطرٕ یِوان استعمال کرنہٕ۔ تُہۍ وٕچھِو یوکُن، look at the sentences۔ یَتَتھ یُس پٮ۪ٹھ کَنہِ چھُ گۄڈٕنیتھٕے، look at the sentences۔ یِمَن سٮ۪نٹٮ۪نسَن کُن وٕچھِو تُہۍ۔ گۄڈٕنیُک سٮ۪نٹٮ۪نٕس چھُ، He bought a bag. He bought a bag. تٔمۍ ہیوٚت اَکھ بیگ۔ تٔمۍ ہیوٚت اَکھ بیگ۔ پَتہٕ چھُ دوٚیِم جُملہٕ اَمیُک اَتھ، He put his books in the bag. He put his books in the bag. تٔمۍ تھایہِ پنٛنہِ کِتاب اَتھ بیگَس منٛز، یعنی یہِ چھِ اَمہِ خاص بیگٕچ۔ بیگ چھِ واریاہ آسان، مگر یہِ چھُ خاص بیگ یَتھ منٛز أمۍ کِتاب تھایہِ، یُس أمۍ مۄلَس ہیوٚت، یُس أمۍ مٔلۍ ہیوٚت۔ یِتھَے پٲٹھۍ چھِ دَپان in sentence first, a bag refers to any bag. یعنی گۄڈٕنِکِس جُملَس منٛز وٕچھ اَسہِ، تَتھ آو he bought a bag، یعنی یہِ چھُ کانٛہہ تہِ بیگ، اَکھ بیگ ہسا ہیوٚت أمۍ، refers to any bag. In sentence two, the bag refers to the particular bag. یُس ہسا دوٚیمِس سٮ۪نٹٮ۪نسَس منٛز وٕچھِو تُہۍ، the bag، یہِ ہسا چھُ یِوان، یہِ چھُ کوکُن، یہِ چھُ کُنہِ خاص بیگَس کُن اِشارٕ یِوان کرنہٕ۔ پَتہٕ چھُ وَنان یہِ fill in the blanks with a, an تہٕ the۔ آز چھُ اَتھ منٛز یِم ترٛیشوَے، اے کَتٮ۪تھ یی، این کَتٮ۪تھ یی تہٕ دَ کَتٮ۪تھ یی۔ تھٲیتو تُہۍ یِمَن خٲلی جایَن کُن نظر۔ نمبر 1 خٲلی جاے چھِ، He gave me dash dash pen, dash dash pen was leaking. He gave me، اَتٮ۪تھ لَگہِ اَتھ اے پٮ۪ن۔ تٔمۍ دیُت مےٚ اَکھ پٮ۪ن، پَتہٕ چھُ فُل سٹاپ، تَمہِ پَتہٕ لَگہِ the pen was leaking, the pen was leaking. یِم تھایہِ مےٚ تۄہہِ اَتھ پٮ۪ٹھ ہٲیِتھ۔ یہِ ہسا یُس یہِ خاص پٮ۪ن اوس، یہِ ہسا چھُ لیٖک کران۔ دوٚیِم چھُ أکِم خٲلی جاے، ڈیش ڈیش اولڈ مین، یَتَتھ آو او گۄڈٕنٮ۪تھ، یعنی یہِ چھُ واوٮ۪ل، گوٚو an old man and dash dash old woman، اَتَتھ تہِ چھُ واوٮ۪ل، گوٚو an old woman lived in dash dash village, a village, lived in a village. أکِس گامَس منٛز چھُ اَکھ بٕڈٕ مۄہنیوٗ تہٕ اَکھ بٕڈٕ زَنان روزان۔ بی پارٹ چھُ اَمیُک، One day dash dash old man left the village. One day dash dash old man, the old man، یعنی یہِ چھُ ہُمِس اولڈ مین سٕنٛز ذِکِر، تَوَے آو اَتٮ۪تھ دَ۔ اَتٮ۪تھ یی ہے این اولڈ مین تہِ، مگر اَتٮ۪تھ چھُ ہُمِس ہیٚرمِس اولڈ مین سٕنٛز ذِکِر، أمۍ ہسا ترٛوو اَکہِ دۄہ یہِ گام۔ The old woman was left alone. یُس ہسا وۄنۍ یہِ خاص، یُس أمۍ سٕنٛز یہِ زٔنۍ ٲس، یہِ ہسا روٗز اَتہِ اکیلا، یعنی اس لیے لَگہِ اَتٮ۪تھ دَ، یعنی یہِ چھِ ہُمِس زَنہِ ہٕنٛز ذِکِر۔ I saw dash dash dog in the park. مےٚ وُچھ، ڈاگ چھُ یَتَتھ، تِکیٛازِ یہِ چھُ سِنٛگیوٗلَر، اس لیے لَگہِ اَتٮ۪تھ a. I saw a dog in the park. B part چھُ، dash dash dog was very hungry. یعنی أمۍ سٕے ہوٗنہِ سٕنٛز چھِ ذِکِر، تیٚلہِ گوٚو the dog was very hungry، یعنی یہِ ہوٗن اوس زبردست بۄچھِ ہوٚت۔ ترٛیٚیِم چھُ I gave dash dash piece of bread، یعنی پیٖس چھُ اکھ، یعنی مےٚ دیُت اکھ ژۄچہِ ٹُکڑٕ، یعنی گوٚو a piece of bread to dash dash dog، أمسٕے ہوٗنِس، تیٚلہِ گوٚو بیٚیہِ the dog، خاص ہوٗن چھُ۔ Dash dash dog ate، the dog ate the piece of bread۔ یعنی اَتھ منٛز ہیوٚچھ اَسہِ وۄنۍ آز یِمَن خٲلی جایَن منٛز اے، این تہِ دَ، یہِ کَتٮ۪تھ کَتٮ۪تھ چھُ استعمال گژھان۔ تہٕ باقٕے گوٚو پگاہ۔